نبی علیک یا رسول، علیک یا حبیب، علیک صلوات، علیک صلوات۔ کعبہٕ چھُ حضرت بل تتہِ ژلان ٲہِنس منٛز خیت بیٚیہِ زنگارو عالم کے تاجدارو یا نبی۔ سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک صلوات۔ سر ترٛاوٕنۍ برستر بل بیمار جلدا چانہِ اکی دیدارو عالم کے تاجدارو یا نبی۔ سلام علیک یا رسول، علیک یا حبیب، علیک صلوات۔ چشم لوسم مےٚ پرہر پرہر از ییٚتہِ ساتھا یب تاجدارا، یتھ جماعتس گوٚو واریاہ کال انتظار، تاجدارا جوانن گوٚو انتظار۔ از گوٚو یِمن سفید ریش بزرگن واریاہ انتظار کران۔ از گوٚو یِمن چٲنِس دیدارس واریاہ انتظار کران۔ نہ حض یِمو چھے نا چشمہٕ سجٲیِتھ تھٲومٕتۍ، یِمو چھے نا پنٕنۍ گرٕ سجٲیِتھ تھٲومٕتۍ۔ کر انہِ تشریف جناب محمد رسول۔ نہ حض تاجدارا، سانہِ زندگی آمُت دۄدوین، سانہِ زندگی آمُت دۄدوین، سٲنِس ظٲہرس تہٕ باطنس آمُت دۄدوین۔ نہ حض تاجدارا، از دیٖتو دیٖدار پنُن یتھ جماعتس، دیٖدار دِتھ کٔرتون یہِ جماعت مالا مال تازٕ دۄدوین۔ یہی بہارو عالم کے تاجدارو یا نبی، سلام علیک یا رسول، علیک یا حبیب، سلام علیک صلوات۔ عاجزس تہٕ نابکارس، مفلس تہٕ لاچار۔ تاجدارا، ییٚلہِ أسۍ پننہِ زندگی کُن کرن نظر، ییٚلہِ پننِس دامنس کُن کرن نظر، پروردگار سٕنٛدۍ محبوب نبی علیہ السلام، سون دامن چھُ گۄناہو سۭتۍ بٔرِتھ۔ نہ حض اَسہِ نہ حض چھُنہٕ کانٛہہ خریدار یا رسول اللہ۔ نہ حض تُہۍ حض چھِو تِم یِمو سانہِ خٲطرٕ وَدٕ وَدٕ کوٚر، غارس منٛز ٲسۍ وَدٕ وَدٕ کران۔ تمامو پیغمبرو ووٚن، رۄبا، چٲنۍ چھِ بنٛد، یہِ خۄش گژھی تہِ کر۔ مگر تاجدارا، تُہۍ چھِو نا تِم یِمو دوٚپ، رۄبا، ثواب گار بنٛدٕ گٔیی ژےٚ پروردگارا، گۄناہ گار بنٛدٕ کٔرۍزٮ۪کھ مےٚ حوال۔ نہ حض، أسۍ چھِ تِمے نابکار، أسۍ چھِ تِمے نالایق یا رسول اللہ۔ از ہٮ۪تن یہِ جماعت مٔلۍ عاجزس تہٕ نابکارس۔ مفلس تہٕ تالاچا تا بس ژٕے خریدار و عالم کے تاجدار و یا نبی سلام علیک یا رسول علیک یا حبیب سلام علیک صلوات۔ خبر ییٚتہِ مشتاقس زربنا وہ مےٚ خا۔ سٲری ؤنِوس خبر ییٚتہِ یتھ جماعتس زربن یہِ اس خا تا سرمند سردار و عالم کے تاجدار و یا نبی علیک یا رسول علیک یا حبیب۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ تاجدار عمر ہٕنٛز سلام اکبر، وعلیکم کٔرِو۔ ایتم خوابی دیدم دیدار طٰہٰ شہِ کونین نبی مختار طٰہٰ۔ اللہ صلی اللہ علیک یا رسول اللہ، سلام علیک یا۔ عرب چونُے عجم چونُے چھُ سورُے، نبی مرسل ژٕ چھُکھ تاجدار طٰہٰ۔ صلی اللہ علیک یا رسول اللہ۔ تاین چانہِ گٹہٕ ژٔج عالمس دۄہ، شبِ دہجوز گوٚو تابدار طٰہٰ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ تب چھُ چاکر مےٚ چھُ۔